دوٚپمَے، سُہ پوٚژھ کیٛازِ آو نہٕ یور؟ تٔمِس ہے واریاہ ژیر گوٚو آز۔ پَکان ہے آسہِ، گابران نا أزۍ، آز نا گاڑِ تہِ بَنان۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖک چھِوا؟ ژیر کیٛازِ گوٚو آز؟ اورٕ نہ حظ ٲس گاڑے پَکان نہ۔ اچھا، بیٚہہ تیٚلہِ ییٚتھَس۔ اورٕ لوٚگ آز ژیرٕے پَہَن نہ۔ اچھا، بیٚیہِ وَن۔ اورٕ کیٛاہ تام دَپان لاک ڈاوُن چھُ نہ۔ بَس اَن چاے۔ تُہۍ چھِو حظ ٹھیٖک بیٚیہِ؟ بَس نیر اَن چاے۔ تِم کَتہِ شُرۍ؟ تۄہہِ چھُو اوٗرۍ نَژان۔ اچھا۔ ژٕ بیٚہہ ییٚتھی، بہٕ اَنَے ژوٚٹ، ہا؟ اچھا۔ ؤلِو، کینٛہہ چھُنہٕ۔ نہ حظ، ژوٚٹ چھِ پٮ۪وان اَنٕنۍ۔ اما گٲنٛٹہٕ جوڑا ہے گٔے، یِمو کیٛازِ أنۍ نہٕ چاے؟ یِم چھِ ظٲہِر شِکَس لَدٕے۔ بٔلۍ آیَس بہٕ یور۔ تَلے اَن جلدی چاے۔ تۄہہِ کَتہِ چھُو سُہ نِکہٕ؟ سُہ ہا چھُ نَژان۔ اچھا۔ کَتہِ چھُو تۄہہِ سُہ نِکہٕ؟ بہٕ دِمہٕ ہَس نظر۔ لا، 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 السلام علیکم۔ وعلیکم السلام۔ اے، کیٛاہ سا گوٚو، پٲٹھۍ چھِوا ٹھیٖک؟ چھُکھا؟ آ، اَصٕل پٲٹھۍ۔ چھِو حظ ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ۔ کَتہِ ٲسوٕ ٲدۍ پٮ۪ٹھ؟ ییٚتہِ ٲسۍ نَژان، یَپٲری ٲسۍ نَژان۔ اچھا، گوٚو تیٚلہِ ٹھیٖکٕے۔ یِہوٚے چھا؟ آ، یِہوٚے چھُ۔ اچھا۔ گوٚبرا، مےٚ بیٚہہ ژٕ پٔتھِس، ژٕ کٔرۍ زِ کَتھا باتھا۔ اَدٕ ہا ٹوٹھا، نیر ژٕ، بہٕ بیٚہمہٕ پانَے۔ مےٚ بازر پیٚیَس کُن۔ اچھا، نیر ٹوٹھ۔ تُل گوٚبرا، کھےٚ ژۄچہِ رَژھا۔ آ، کھےٚ ژۄچہِ رَژھا۔ چاے ما چٮ۪کھ؟ الحمدللہ۔ سۄ مٔمی کوٚت گٔیے؟ سۄ کَتہِ گٔے؟ ٹوٹھ گوٚو اوٗرۍ بازر۔ اچھا، بیٚیہِ نہ حظ دیُت۔ رَٹہٕ لَگیو کھیوٚو۔ کھےٚ سا۔ اچھا، مےٚ تہِ بیٚیہِ رَژھ۔ تو بعد مےٚ تَڑٲے تَر، ژٕ چھُکھ مےٚ شُر تھوٚمُت، بہٕ کھٮ۪مہٕ نہٕ پانَس کِہیٖنۍ، وۄتھ تھوٚد گوٚو دَفعہ۔ گوٚو دَفعہ۔ او، خبر۔ یِمن ژۄچہِ بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ تۄہہِ کوٚت؟ بس حظ بیٚہو کُن۔ جانہٕ مرگہٕ۔ تۄہہِ ییٚلہِ نہٕ ہوم تہِ چھُو کینٛہہ، اَتھ پَتھر ؤنِو۔ اَتھ تھاو پَتھر۔ ژٕ مےٚ ؤنۍ اَتھ پھٕٹرٲوِتھ۔ تو جانہٕ مرگو، ژٕ چھُکھ ژۄچہِ نِوان، گوٚو جانہٕ مرگ۔ اَتَے موجے۔ اَتَے موجے۔ تو گوٚو جانہٕ مرگ۔ اَلَے یَلہٕ۔ بیٚیہِ تۄہہِ بہٕ نیرٕ۔ وٕچھ أمِس پٔژھِس کِژھ چاے چھِ دِوان۔ دۄدٕ دار چھِ یہِ چاے۔ مےٚ چھِ دِوان کَڑٕ، زَن چھَس بہٕ گاو۔ توب تقصیٖر، توب تقصیٖر، أمۍ چھے نیٚچوٗ، سُہ گوٚو سا جانہٕ مرگ۔ ہے، بہٕ ہسا نیرَے۔ کیٛازِ؟ ہے، یہِ چھُ ییٚتہِ ژےٚ نیٚچوٗ، یہِ جانہٕ مرگ، أمِس سۭتۍ اوسا خانٛدر کَرُن؟ جانہٕ مرگ گوٚو ختم۔ أمِس پٔژھِس کیٛاہ اوسُکھ کوٚرمُت؟ ہاے، تہٕ بہٕ اوسُس ہوٚتٮ۪ن، أمِس تھٲو مےٚ چاے برونٛٹھ کَنہِ، مےٚ ژوٚل نہٕ، مےٚ چھےٚ پَے أمۍ جانہٕ مرگَن کیٛاہ کوٚرُس۔ ہَتہٕ سُہ اوسُکھ ییٚتہِ پھَلنٲوِتھ ترٛوومُت۔ ہاے۔ او عادل صٲبا، عادل صٲبا، وَلا یوٗرۍ ژٕ۔ ژےٚ آسی بَتہٕ چلاوُن۔ أمِس چھِ ترٛٹھ پیٚمٕژ، بَتہٕ چھِ ترٛٹھ۔ کیٛاہ ٹوٹھو؟ وَلا ژٕ یوٗرۍ۔ أمِس پٔژھِس کیٛاہ کوٚرُتھ ژےٚ؟ او، مےٚ کیٛاہ کوٚرُس؟ بہٕ اوسُس ییٚتھی بَتہٕ چلاوان۔ أمۍ دوٚپ، سُہ گوٚو جانہٕ مرگ، أمۍ پھَلنووُس بہٕ۔ تہٕ مےٚ نہ کوٚرُس کِہیٖنۍ، تٔمی ہے دِژ مےٚ چوب۔ مسا مسا گوٚو آیہِ ہۄتہِ خانٛدر۔ تہٕ تو دَپان ٲسۍ أمیٖر ترٛٹھ۔ او، ٲسۍ نہٕ، وۄنۍ کیٛاہ کَرو؟ کۄس گٲڑۍ اَنہِ مےٚ ژےٚ، پَلو دِہی مےٚ۔ ہتا ٹوٹھا وٕچھِو، مےٚ زاوٕے بَتہٕ تہِ شُر تہِ۔ یِہوٚے بَتہٕ کیٛاہ چھِ وَنان، ییٚمہِ ساتہٕ چَلان مِشران مِنٛڈِ۔ مسا مسا گوٚو یہِ خانٛدر۔ او، بہٕ نا کَرَے وۄنۍ خانٛدر، بہٕ چلاوے بَتٕچ۔ صرف چلاوکھ یِمَے بہٕ بَتہٕ چہِ۔ تو کٔرِو ژھۄپہٕ۔ بہٕ چھُس یہِ ترٛاوان کٲشِر ٹھوٗل، بہٕ مۄٹہٕ تَمہِ سۭتۍ۔ آے مۄٹکھ زہر دور۔ او نیرٕ۔ نیرٕ کیٛاہ گوٚو؟ او کیٛاہ چھُکھ ژٕ ٹوٹھٕ مےٚ وَنان؟ وَلہٕ ژٕ یوٗرۍ۔ او کیٛاہ یِہوٚے تھاو، تھاو، تَتہِ چھِ یِہوٚے لڑٲے آسان مٲلۍ پتہٕ دۄہَے دۄہَے۔ یہِ حظ چھِ مےٚ دِوان بیٚہن تہِ ییٚتہِ۔ مِشران ووٚن مسا مسا گوٚوا یہِ خانٛدر۔ اچھا بیٚہہ، أتۍ چھے بَتٕچ، بہٕ نیرَے۔ أمِس بَچہِ تہِ کوٚرُتھ فان۔ کِہیٖنۍ نہٕ آیہِ ییٚتہِ۔ یہِ چھُنہ اَسہِ دَربٕدَرٕے نیٚچوٗ، یہِ چھُ دِوان دۄہَے دۄہَے یِمَن چوب۔ کانٛہہ تہِ یی دِوان چوب، مُجہِ یار یِوان تٔمِس تہِ چوب۔ اوترٕ آو مُجہِ یار تٔمِس تہِ چوب۔ ہَتَے اوترٕ آوُس مام یور، سُہ درٛاو یورٕ اَکٕے زنٛگ ہٮ۪تھ پَتہٕ۔ وَدان ما اوس؟ تٔے قہر۔ سُہ نیوٗ پَتہٕ مےٚ ہَتہِ گاڑِ منٛز ہسپتال، کوٚر مےٚ سۭتی علاج۔ تٔمِس دوٚپُکھ، ہُہ، ژےٚ چھُے آپریشن کَرُن، اَتھ لَگنے ژےٚ پونٛسہٕ 10 لَچھ، تِم اَن ژٕ۔ چھُنہ یہِ موشمُل؟